الفاظ تہِ پھٕٹمٕتۍ، دِل تہِ چھِ شِکست، احساسات تہِ چھِ پھٕٹمٕتۍ۔ کُس کس دی تسلی؟ أسۍ چھِ سٲری دۄکھٕ لد، أسۍ گٔے یتیٖم، أسۍ گٔے پرٕ ژھیٚنۍ۔ اسہِ روو رہبر سُنٛد سایہِ، أسۍ آیہِ ہنہٕ مُشکِلس منٛز۔ خدایا، مُشکِل کُشا سٕنٛدِ پاسہٕ سون یہِ مُشکِل کر آسان۔ کُنہِ تمہیٖد ورٲے یہِ اکھ برخاست، ییٚمیُک اکھ اکھ حرف ییٚلہِ وٕچھو، مصداق اوس یہِ شہیٖد بُزرگوار امہِ برخاستُک۔ یِم دیان ہٮ۪کن تھٲیِتھ، تِم دِن دیان۔ ہمیشہِ حمد کے ارشاد تھاوتن شاد، یا اللہ، دِل میون۔ اکھ صلوات اللہ۔ تھاوتن شاد دِل میون۔ اکھ صلوات۔ صدر محترم چھِ مجلس منٛز بپاسہِ حضرت زہرا سلام اللہ علیہا، خدا تھٲینس یِہُنٛد سایہِ موجود۔ اوترٕکۍ 12 دۄہ اگر تۄہہِ یاد آسن، کیٛاہ فرمایو رہبرن؟ فرمایون، بہٕ روزٕ یا نہ روزٕ، یہِ چھُنہٕ اہم۔ ایران روزِ یا نہ روزِ، یہِ چھُنہٕ اہم۔ اہم چھُ اسلام گژھِ روزُن۔ لہذا أمۍ جنابن دِژ شہادت کمہِ باپتھ؟ اسلام باپتھ۔ منشی مصطفیٰ علی علیہ رحمہ دعا منگان، ہمیشہِ حمدٕکہِ ارشاد تھاوتن شاد دِل میون۔ یا اللہ، ییٚمۍ سُنٛد دِل پٔزۍ پٲٹھۍ شاد آسہِ حمدِ خۄدایہِ سۭتۍ، سُے چھُ یُتھ دعا ہٮ۪کان منٛگِتھ، سُے چھُ یُتھ قیام کران، تٔمۍ سٕے چھِ یِژھ استقامت تہِ آسان، ہمت تہِ آسان، یۄس ہمت اسہِ أمۍ شہیٖد بُزرگوارن ہٲو۔ اسٕنٛدِس روحس کٔرِو ہدیہ صلوات۔ اللهم صل على محمد۔ تَمے سۭتۍ، حمدِ خۄدا سۭتۍ روزٮ۪م نہٕ فِکرا دُنیہٕچ کانٛہہ فِکر۔ سٲری تُلِو نا اَتھٕ تھوٚد، سٲری علمو ژلنم پرو بڑِ پہن۔ خدایا، بباسہِ فاطمہ زہرا سلام اللہ علیہا، ایرانٕکۍ مومن، بلکہ تمام دُنیاہس منٛز ییٚتہِ ییٚتہِ اہلِ بیتن ہٕنٛدۍ پرستار چھِ، تِم چھِ وٕنکیٚس غمگیٖن، تِم چھِ غمس منٛز مبتلا۔ خدایا، شفیع جاہِ حضرت زہرا، یِہنٛدٮ۪ن غمن کر شٲدی۔ تمے سۭتۍ روزٮ۪م نہٕ دُنیہٕچ کانٛہہ فِکرا۔ ٲسا أمِس کانٛہہ فِکر دُنیہٕچ؟ فِکر اکٕے فِکر۔ 86 وُہُر بُزرگ صرف کران تمنا، بہٕ کر گژھٕ شہیٖد۔ آغا صٲبس چھُس معٲفی منٛگان۔ اتہِ چھِ ایرانس منٛز شہر اکھ، تتھ چھِ ونان قزوین۔ تتیُک امام جمعہ حجت الاسلام علامہ خضرانی، تٔمۍ کوٚر راتھ یہِ بیان، دپان، کینٛہہ کالہٕ برونٛہہ گوٚو اسہِ رہبرس سۭتۍ ملاقات، پتہٕ فرموو رہبرن، مےٚ ہسا وُچھ خواب۔ خوابس منٛز وُچھُم یِہوٚے حسینیہ، یتھ منٛز سُہ نماز اوس پرناوان۔ مےٚ ہسا وُچھ أتھۍ منٛز نماز جماعت چلان، تہٕ مگر بہٕ ماموٗمن منٛز۔ رہبر دپان، مےٚ ہسا کٔر فکر، بہٕ اگر ماموٗمن منٛز چھُس، نماز کُس پرناوان؟ دپان، ییٚلہِ نماز سپدو، مےٚ ہسا وُچھ، یہِ اوس امام زمانہ پرناوان۔ رہبر فرمان، تمہِ پتہٕ گوس بہٕ امام زمانہس نِش سلام کٔرٕم، تِمو فرمو، چٲنۍ ماموٗریت سپٕز اختتام۔ دپان، اسہِ ساروٕے کوٚر اسہِ تعبیٖر، امہِ مطلب گوٚو، امام زمانہ کرِ وۄنۍ جلدی ظہوٗر، مگر اسہِ اوس نہٕ تعبیٖر کوٚرمُت، رہبر گژھِ اسہِ نِش جُدا۔ لہذا اوترٕ تہِ کوٚرمو عرض، مُبارک أمِس، شہادت مُبارک، أمِس درٛاو ارمان۔ مگر اسہِ ٲس اُمید، یہِ پوشہِ اسہِ توٚتام، یوٚتام نہٕ امام زمانہ ظہوٗر کرِ۔ تمے سۭتۍ روزٮ۪م نہٕ دُنیہٕچ کانٛہہ فِکرا۔ تَلہ یہِ ؤنِو جوانو ودان ودان، ژلنم سٲرۍ علمو، ژلنم سٲرۍ۔ گژھِ میٲنۍ بے غمی، گژھِ میٲنۍ۔ جہانس منٛز علمو، جہانس منٛز۔ گربار میون لٔگنو، جناب زہرا کٔرنو دین دنیا آباد۔ گژھِ میٲنۍ بے غمی جہانس منٛز علمو۔ توٚر نا از جہانس فکرِ، یہِ 86 وُہُر بُزرگ، أمۍ کتہِ یہِ ہمت أنمٕژ، أمِس کتہِ یہِ حوصلہٕ؟ اور جہانس ننیو۔ دراصل یہِ حوصلہٕ، یہِ ہمت، یہِ چھُ أمۍ سورُے روٚٹمُت کربلا منٛز۔ از برونٛہہ 1400 ؤری گوٚو کربلہُک واقعہ، مگر تمہِ ساتہٕ اوس نہٕ میڈیا کینٛہہ۔ تتھ کربلاہس کٔمۍ دیُت تشہیٖر؟ سُہ کٔمۍ واتنوو گرٕ گرٕ؟ سُہ واتنوو جناب زینبن۔ جناب زینب نہِ اسیری گرٕ گرٕ واتنووُن کربلا۔ مگر أمِس بُزرگوار سٕنٛزِ شہادت، أمۍ دیُت وۄنۍ اتھ نوٚو اکھ رنگ، نوٚو اکھ حیات۔ کہِ یِمن نہٕ پَیی ٲس کربلا کیٛاہ گوٚو، تِمو تہِ لوگ اوترٕ پٮ۪ٹھ انٹرنیٹس پٮ۪ٹھ سٔرٕچ کرُن، یہِ 86 وُہُر بُزرگ، أمۍ کتہِ یہِ ہمت أنمٕژ، أمِس کتہِ یہِ حوصلہٕ؟ تِمن ننیو، أمۍ چھُ یہِ روٚٹمُت کربلا منٛز۔ دگ چھِ، اتھ چھِنہٕ شکٕے کانٛہہ، زخم چھُ، اتھ چھُنہٕ پٔزۍ پٲٹھۍ مرہمٕے۔ مگر أمۍ ہا واتنو آز بیٚیہِ اوجس پٮ۪ٹھ کربلا۔ گژھِ میٲنۍ بیگمی جہانس منٛز علم۔ بس یہِ اکھ برخاست پریوم تمہیدن، تاکہ اسہِ تہِ ننہِ اسہِ کیٛاہ چھُ کرُن۔ أمِس جناب سٕنٛز سیرت کیٛاہ ٲس؟ خدایا شفیع حضرت زہرا سلام اللہ علیہا، أمۍ سُنٛد روح تھٲیزِ اَسہِ رٲضی۔ دٔپِوس، اے بُزرگوار، یہِ نہٕ سون ملال رٹکھ۔ سٲنۍ اَتھ آیی نہٕ کٕہٕنۍ خدمت، کٕہٕنۍ خدمت، کٕہٕنۍ مدد کوٚرُے نہٕ اَسہِ۔ اما واسطہٕ چھی پننہِ بجہِ دٲدِ جناب زہرا سُنٛد۔ اے بُزرگوار، اَسہِ روٗزِ رٲضی۔ خۄدا چھی گواہ، ینہٕ اَسہِ بوٗزٕے تنہٕ چھی نہٕ اَسہِ قرارٕے۔ أسۍ چھِ دیوانن ہٕنٛدۍ پٲٹھۍ۔ مےٚ چھُ دوس اکھ، تٔمِس گُزریو تازَے مول۔ ییٚلہِ اوترٕ سمکھیو، دوٚپُن، "اوترٕ گُزریو نہٕ مےٚ مول کینٛہہ، ذاکر صٲب، مےٚ حظ گُزریو آز مول۔" یہِ چھِ حقیٖقت سارنٕے۔ مےٚ کوٚر گۄڈَے عرض، الفاظ تہِ پھٕٹمٕتۍ، دِل تہِ پھُٹمُت، احساسات تہِ۔ سمجھٕے چھُنہٕ یِوان کوٚت گژھو، کیٛاہ کرو۔ وۄنۍ چھُ یِہوٚے امام حسینُن ذِکِر اَسہِ ییٚتٮ۪تھ سنبھلاوان، یِہوٚے چھُ تسلی دِوان۔ ؤنِو نا وۄنۍ، یہِ شہیٖد بُزرگوار درٛاو، دوٚپُن، کانٛہہ ما دَپہِ، یہِ درٛاو نہٕ علی اصغر ہٮ۪تھ کینٛہہ۔ بہٕ تُلن پنُن نواسہٕ سۭتۍ۔ یہِ اوسُس واریاہ ٹوٹھ۔ عیٖد نٮ۪مازِ ییٚلہِ نیرِ ہا، یہِ اوسُس سۭتۍ آسان۔ کانٛہہ ما دَپہِ، امام حسینن دِژ ٹوٹھ کوٗر، بہٕ نِمن کوٗر تہِ سۭتۍ۔ بلکہ رابر دپہِ، حضرت سکینہ کٔرٕکھ شامس منٛز دفن، راتھ کرِ اکے دۄہ 165 کورِ اسہِ دفن۔ اے دِیِو نا مےٚ تسلی، بہٕ دِمہٕ تۄہہِ تسلی۔ ووٚد ما امام حسینن، مےٚ ما برٛٲنٛدِ گژھن عباس با۔ علمدٲری کس ترٛٲو ژھاو۔ اے جوانو، اے اکھ آلوا دیتو حضرت عباسس، حضرت عباسس دیتو اکھ آلوا پننہِ جایہِ۔ آ چانہِ دۄکھٕ کمر پھُٹُم با۔ چھا کانٛہہ عزادارا یتھ مجلس منٛز یُس حرکت کرِ حضرت عباس نہِ ناوٕ پننہِ جایہِ؟ اکھ آلوا دِمو أسۍ تہِ حضرت عباسس۔ اے امام حسینن دیُت آلو، بہٕ ہسا شانہٕ بڑِ ودٕ۔ اے جوانو، بہٕ وٕچھٕ کوتاہ ودِو امام حسینہِ بے کسی گوام اکہِ اکہِ۔ یا حسین، یا۔ جناب عباس زمانو، اے ودیو امام حسینس، نہ آز نہ کینٛہہ، آز چھِ أسۍ دۄکھٕ لد گوٚو۔ امام حسین تنہایی گوٚو۔ اے کیٛاہ کَرِ یِمن جوانن؟ اے یِمن ہا وٲتۍ یِم دۄہ ودان۔ اے تُلوُن نَرِ، بہٕ ہسا تنہا روٗدسَے عباس با۔ دِیِو فریاد، گوٚوُم۔ بِہِو، بِہِو۔ زُو، زُو میون لٔگنو۔ ادٕ ونو نا، آے امام حسین نِنہِ مسافر پا۔ أسۍ ہا گٔے یتیٖم گوٚو۔ اکہِ، اکہِ۔ یا حسین! یا حسین! یا حسین! اتس بوز مےٚ زُو۔ قاسم سلیمانی گوٚو شہیٖد۔ أسۍ ٲسۍ دپان رہبر وۄتھِ نہٕ وۄنۍ تھوٚدُے۔ تِکیازِ أسۍ ٲسۍ دپان أسۍ کٔمِس دِمو تسلی؟ اَسہِ دیُت تَمہِ وِزِ تسلی رہبرس۔ سید حسن نصراللہ گوٚو شہیٖد۔ دپان ٲسۍ وۄنۍ وۄتھِ نہٕ تھوٚد رہبر۔ اما رہبر درٛاو بیٚیہِ تِتھَے کٔنۍ نماز پرنہِ۔ گویا ہٲوٕن استقامت، مگر تَمہِ وِزِ تہِ دیُت اَسہِ تسلی رہبرس۔ اما آز درٛاو رہبر۔ از کس دِمو تسلی؟ امام حسین اتھ میدانس پھیران، علی اکبر تھوٚد وۄتھکھ نا؟ یا حضرت عباسس دِوان تھوٚد وۄتھکھ نا؟ ہے وۄتھ سا روز سا استاد، یِم دپان بیٚیہِ پھِرو، تِمن شوٚدری امام حسینٕنۍ۔ ہے کٔرِو نا فرات کُن بُتھ، ہے کٔرِو نا حضرت عباسس آلو، ہے جناب عباس یی مددس اسہِ، یِم زلار ییٚتٮ۪تھ تِمن آلو گوٚو۔ اکھ زٕ بند بِہِو نا۔ زُو میون لٔگنو، گرٕ بار میون لٔگنو۔ خدایا، حضرت عباس اوٚن مےٚ وسیٖلہٕ۔ ایرانس کر فتح و نصرت عطا۔ تِمن کر غٲبی امداد۔ یِم نہٕ کربلا چھِ گٔمٕتۍ، تِم پرٛٲرۍزیو۔ یِم کربلا چھِ گٔمٕتۍ، یِمن پرٛژھو بہٕ سوال، یِم دِنو جواب، تُہۍ بوٗزِو۔ اے زوارو، ییٚلہِ خیمہٕ گاہ ژایِو کربلا، اے مےٚ ونتا گۄڈٕنیُک خیمہٕ کس اوٚن؟ اے زوارو، گۄڈٕنیُک خیمہٕ کس اوٚن؟ یِم نہٕ گٔمٕتۍ تِم بوٗزِو، گۄڈٕنیُک خیمہٕ حضرت عباس سُنٛد۔ کیازِ؟ ییٚلہِ دوٚیمہِ محرم وٲتۍ کربلا، امام حسینن ووٚنُکھ، "کٔڑِو قیام ییٚتھی۔" حضرت عباس آو، "آغا، مےٚ دِ اجازت، گۄڈٕنیُک خیمہٕ گژھِ میون آسُن۔" فرمونس، "عباس، کیازِ؟" دوٚپنس، "مےٚ چھِ اہلِ حرمن رٲچھ کرٕنۍ۔" دپان، ییٚلہِ امام حسین ووت حضرت عباسس شاندس پٮ۪ٹھ، اتہِ وٕچھنس چشمن تیٖر آمُت، چشمن وٕچھنس خوٗن نیران۔ دوٚپنس، "عباس، اے وۄنۍ میا پننہِ چشمہٕ یِمن چشمن، یوٚتام ژےٚ چشمہٕ وسے آسے، زینبس اوس آرام۔ سۄ ٲس دپان، یس بیٚنہِ عباسس ہیوٗ بوے آسہِ، تٔمِس نِیا کانٛہہ بُرقہٕ۔ مگر عباس، ژےٚ وچتھ چشمہٕ، زینب گٔے بے آرام۔" اے، وٕنکیٚس کۭژاہ چادرٕ آسن داوس ایرانس منٛز۔ اے عباس، یِکھ نا مدد کرنہِ۔ یقین چھُم پتھر بیٚہہِ نہٕ کانٛہہ۔ ودان اوس ہو عباس۔ یا عباس! یا عباس! یا عباس! یا عباس! یا عباس! یا عباس! آبایا! ہو عباس! یا عباس! یا عباس! مدد کرنہِ یِکھ نا یا عباس؟ یِم ٲسۍ چٲنۍ ودن وٲلۍ، یِم چھِ چٲنۍ ناو ہٮ۪نہٕ وٲلۍ۔ مدد کرکھ نا یا عباس؟ ہو عباس۔ اے آلہ دِل۔ ہا بِہِو۔ بس جوانی میٲنۍ لٔگۍ نہٕ۔ آبایو، ابا۔ خدایا، حضرت عباس سٕنٛدۍ ژٔٹمٕتۍ بازو أنۍ مےٚ وسیٖلہٕ۔ ایرانس کر فتح و نصرت عطا۔ ادٕ مےٚ تگیا تۄہہِ کھۄتہٕ اصل ونُن؟ تۄہہِ تگہِ نا اکہِ لٹہِ فریادا دیُن قداوارس؟ قداوارس تگہِ نا تۄہہِ آلوا دیُن؟ ولہٕ سا سکیٖنہٕ تریشہِ پراران چھے بایو۔ اے وٕچھ کۭتیاہ ودن وٲلۍ چھِو۔ یہِ چھُ امام حسین لیلہٕ کران۔ زینب شام درٛایے با۔ ؤنِو پانے، ؤنِو۔ یا عباس، یا عباس، یا عباس، یا عباس، یا عباس، یا عباس۔ زُو وندے، جوانی وندے۔ آ، امید چھِ انشاءاللہ۔ اے، کیٛاہ کرٕ؟ اے، دپان بیٚیہِ وَن اَکہِ لَٹہِ آلو دِموس۔ اے، تُہۍ تہِ دِیِو نا اَکہِ لَٹہِ آلو۔ ودان اوس ہو۔ ہاے۔ بس، 2 منٹ، زٕ بند، 2 منٹ۔ زٕ بند۔ بیٚیہِ تُلِو اَتھ۔ بیٚیہِ تُلِو۔ زُو وندے۔ یقیناً جناب زینب نہِ روضہٕ منٛز چھُ آز تہِ گژھان۔ عباسا! اے، تیٚلہِ حض چھُ أکِس أکِس آلو۔ اَکہِ لَٹہِ دِیِو نا بیٚیہِ فریاد۔ آ دردِلو، بس زیراس عباس با۔ أکِس أکِس جوانس چھُ آلو۔ ییٚتہِ یا عباس، یا باب الحوائج، یا باب الحوائج، مدتس یِکھ نا، مدتس یِکھ نا۔ تَلہ یِم زٕ بند ؤنِو، امام حسین ودان، عباس یِکھ نا۔ تُہۍ بوٗزِو یہِ مصرٕ۔ وۄنۍ بایو آبُک تلاش مکر، تلاش مکر۔ صالح عطا۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، اسہِ سان، آغہٕ صٲبس سان، خدایا، تِم تھاوُکھ از ہر بلا محفوظ۔ اوس یہِ اصغرُن خیالو، اے عباس، سُہ مور ہم کۄچھِ منٛز۔ دپان امام حسینن ییٚلہِ علی اصغر روٚٹ کۄچھِ منٛز، اگر تۄہہِ منٛز آسن راتھ وٕچھمٕتۍ کٲنٛسہِ یِم لۄکٕٹۍ لۄکٕٹۍ تابوٗت، 165 تابوٗت۔ ہے، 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 ہے۔ یہِ نہٕ دٔپِو ذٲقِر صٲب چھُ تشبیہ دِوان، نہ، نہ، تُہۍ چھِو بنیو کیٛاہ، بنیو کیٛاہ؟ کربلاہس منٛز چھُ مول شیٖر خارس دفن کران۔ ایرانس منٛز ٲسۍ راتھ کورِ مٲلۍ کورٮ۪ن دفن کران۔ اے، یہِ ہمت کتہِ مالٮ۪ن؟ اے، ونان کیٛازِ چھُو نہٕ مےٚ پھٔٹ وٲنِج؟ اے، یہِ ہمت کتہِ؟ اے، یہِ حوصلہٕ کتہِ؟ یہِ چھُ کربلا منٛز میوٗلمُت۔ توے یہِ مصرٕ چھُ مےٚ زیادٕ ونُن جوانن، بہٕ وٕچھٕ یِم کوتاہ دِن مےٚ اوٚش۔ دوٚپنس، مےٚ ما چون بہار وُچھ، اصغر میانیو۔ بہٕ کتہِ آب انے خان مالہِ پوٚتُر۔ یِتھ کٔنۍ حضرت عباس چھُ باب الحوائج، یِتھے کٔنۍ چھُ علی اصغر باب الحوائج۔ أکِس أکِس چھُ آلو یُتھ نہٕ اصغر پترو یُتھ نہٕ بہار۔ ادٕ امام پانے لولہٕ گوبر۔ تُلِو تو۔ قبرِ ساوانے۔ قبرِ پانے لول۔ قبرِ ساوانے۔ عباس بایا۔ حسین، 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 حسین۔ قبرِ ساوانے۔ پانے لول گوبرس۔ ہاے پانے لول گوبرس۔ قبرِ ساوانے۔ قبرِ ساوانے۔ قبرِ ساوانے۔ یا حسین۔